بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Welcome چھِو تُہۍ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ دیسی ذائقہ وِد اِنشا۔ ویٖڈیو سٹارٹ کرنہٕ برونٛٹھ، اگرے تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈس تام برابر۔ آز بناوو أسۍ اَل، ییٚمِچ ریسِپی بہٕ تۄہہِ سۭتۍ شیئر کرٕ، تہٕ کرو أزِچ ریسِپی سٹارٹ۔ ریسِپی خٲطرٕ نِمہٕ بہٕ ییٚتٮ۪ن پننہِ وارِ منٛز اَل۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪ن چھِ یہِ اَل تہٕ وۄنۍ ژَٹہون أسۍ یہِ۔ اَمہِ پَتہٕ چھَلو وۄنۍ یہِ اَل أسۍ اَصٕل پٲٹھۍ۔ اَل مۄکلٲو أسۍ چھٔلِتھ تہٕ وۄنۍ زُلہون أسۍ یہِ۔ اَمہِ پَتہٕ ژَٹو وۄنۍ أسۍ یہِ اَل تہٕ اَتھ کَڑو أسۍ یہِ بیول نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، بیول مۄکلو اَسہِ اَتھ کٔڑِتھ تہٕ اَمہِ پَتہٕ بَناوو وۄنۍ أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ اَمہِ پَتہٕ چھَلو وۄنۍ أسۍ یہِ اَل اَکہِ دۄیہِ لَٹہِ اَصٕل پٲٹھۍ۔ اَل مۄکلٲو مےٚ چھٔلِتھ۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ دانَس پٮ۪ٹھ پریشر تہٕ اَتھ منٛز ترٛاوو وۄنۍ أسۍ تیٖل۔ تیٖل گرم گٔژھِتھ ترٛاوو وۄنۍ أسۍ اَتھ منٛز گَنٛڈٕ، یَتھ أسۍ میٚژ میٚژ کٔرِتھ اوس تھوٚومُت۔ بیٚیہِ ترٛاوو وۄنۍ أسۍ اَتھ منٛز رُہُن تہٕ کَرہوکھ اَصٕل پٲٹھۍ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، گَنٛڈٕ تہٕ رُہُن چھُ فرٛاے گوٚمُت۔ اَمہِ پَتہٕ ترٛاوو وۄنۍ أسۍ اَتھ منٛز اَلہٕ۔ بیٚیہِ ترٛاوو نوٗن چمچہٕ 2۔ نوٗن رَلاوو وۄنۍ أسۍ اَلَن سۭتۍ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن لیٚدرِ چمچہٕ 1۔ تُہۍ تُہۍ ہیٚکِو وٕچھِتھ، اَلو دیُت آب نٮ۪بر۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ لِڈ اَتھ بنٛد کٔرِتھ، دِمہوس زٕ ٹُو ترٛےٚ وِسلہٕ، ییٖتِس کالَس اَلہٕ اَصٕل پٲٹھۍ سافٹ گژھن۔ ترٛےٚ وِسلہٕ بعد والو وۄنۍ أسۍ یہِ پریشر دان پٮ۪ٹھ بۄن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَلہٕ چھِ سافٹ گٔمژٕ۔ اَمہِ پَتہٕ تھاوو وۄنۍ أسۍ یہِ بیٚیہِ دانَس پٮ۪ٹھ۔ وۄنۍ ترٛاوو أسۍ ییٚتٮ۪ن نیٖلۍ مرژٕوانٛگن، دانہِ وَل، بیٚیہِ ترٛاوو أسۍ بٲدیان پاوڈر چمچہٕ اکھ۔ یِم سٲری مسالہٕ رلاوو وۄنۍ أسۍ اَصٕل پٲٹھۍ۔ وۄنۍ چھِ أسۍ یہِ تیٖتِس کالس دانس پٮ۪ٹھ تھاوُن، ییٖتِس کالس اَمِچ گریوی کم گژھِ۔ 10 مِنٹہِ بعد تُلو وۄنۍ أسۍ ٹھانٛڈ تھوٚد۔ تُہۍ ہیٚکِو وٕچھِتھ، اَلہٕ چھِ بِلکُل تیار۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ ریسِپی پسنٛد آسِوٕ آمٕژ، چینل کٔرۍزیو سبسکرایب تہٕ بیٚیہِ دیٖزیو پنُن فیٖڈبیک۔ اللہ حافظ۔